السلام علیکُم ٹاٹھو بَچو، جماعت ژوٗرِم، آز کیٛاہ سا چھُ اَسہِ پَرُن سبق؟ اوُل سوُل، اوُل سوُل کَتھ چھِ وَنان اَتھ، کیٛاہ سا چھِ دِتھ یِمہٕ لفظ پانٛژھ شےٚ، گۄڈٕ بوٗزتو یِم یہِ کیٛاہ یِمَن ہُنٛد مانا کیٛاہ چھُ. کھٮ۪ن، کھٮ۪ن گوٚو خوراک. مُتوازِن، مُتوازِن گوٚو مُنٲسِب مٮ۪قدارَس منٛز. کھٔج، کھٔج چھِ نیران تِلہٕ گۄگلَس یُس پَتہٕ چاروٲے کھٮ۪وان چھِ. باچھِ، باچھِ چھو تۄہہِ پَتہٕے پَنہٕ باچھِ. بے ترتیٖب گوٚو یَتھ نہٕ کانٛہہ ترتیٖبا چھِ کیٚنٛہہ. ژیرٕ، ژیرٕ تہِ چھِ تیار وۄنۍ پَپنَس. اچھا، کَلاس روٗمَس منٛز یہِ کیٛاہ سا چھُ یہِ سبق؟ یہِ چھُ ماسٹر جی یَس تہٕ بَچَس اَسہِ درمیان. کَلاس روٗمَس منٛز ماسٹر جی، عدنان ژٕ کُن سا اوسُکھ راتھ سکوٗل آمُت؟ عدنان چھُ اَکھ بَچہ کَلاسَس منٛز، تٔمۍسٕے ووٚتھ ماسٹر جی، دوٚپنَس ژٕ کُن اوسُکھ راتھ سکوٗل آمُت؟ عدنان، سَر مےٚ اوس نہٕ صحت ٹھیٖک. مےٚ کیٛاہ اوس نہٕ؟ عدنان کیٛاہ ووٚتھَس واپَس؟ مےٚ اوس نہٕ صحت ٹھیٖک کیٚنٛہہ. ماسٹر جی، خبر کیٛاہ اوُل سوُل ٲسی کھیوٚمُت ژےٚ ٲسی، خبر کیٛاہ اوُل سوُل کھیوٚمُت؟ عدنان، سَر بہٕ اوسُس اوترَے مٲلَس گوٚمُت. أمۍ کیٛاہ ووٚنُس بہٕ کوٚت اوسُس گوٚمُت؟ مٲلَس. تورٕ یِتھ کوٚرنَم نَرٮ۪ن زَنٛگَن دود، تۭر تہِ مےٚ سَر ٲسٕم کھَسان. ماسٹر جی، تَتہِ ما کھیوٚتھ اوُل سوُل؟ دوٚپنَس ژےٚ ما کھیوٚتھ کیٚنٛہہ اوُل سوُل تَتہِ؟ عدنان، مےٚ حظ ٲسۍ کیٚنٛہہ دوس سۭتۍ، دوٚپنَس مےٚ ٲسۍ بیٚیہِ تہِ فرٛٮ۪نٛڈ کیٚنٛہہ سۭتۍ، یہِ تِمو کھیوٚو تی کھیوٚو مےٚ تہِ، یہِ تِمو کھیوٚو تی کھیوٚو أمۍ، بَتہٕ، آیِس کرٛیٖم، پَکوڑٕ تہٕ ژیرٕ. کیٛاہ کیٛاہ اوسُکھ کھیوٚمُت؟ بَتہٕ، آیِس کرٛیٖم، پَکوڑٕ تہٕ ژیرٕ. یہِ چھو تۄہہِ پَتہٕے یِم کیٛاہ چیٖز چھِ. ماسٹر جی، یِہوٚے کیٛاہ سا گوٚو اوُل سوُل؟ أتھۍ چھِ وَنان اوُل سوُل، سونٛچنَے حَدٕ کھۄتہٕ تہِ زیادٕ تہٕ بے ترتیٖب پٲٹھۍ کھیوٚن واریاہ مٮ۪قدارَس منٛز، اَکی ساتہٕ واریاہ چیٖز کھیٚنہٕ سۭتۍ چھِ اِنسان بیمار پٮ۪وان. دوٚپمَس کانٛہہ مٮ۪قدار نہٕ، کانٛہہ ترتیٖب نہٕ تھاوٕنۍ، اَکے ساتہٕ پٮ۪ٹھَس پٮ۪ٹھ کھیوٚن، أتھۍ کیٛاہ سا چھِ، اَمہِ سۭتۍ کیٛاہ سا چھُ اِنسان بٮ۪مار گژھان. چاروٲے تہِ چھِ اوُل سوُل کھٮ۪وان، چاروٲے تہِ چھِ دۄہَس آسان کھٮ۪وان. اِنسانَن ما پَزِ چاروایَن ہٕنٛدۍ پٲٹھۍ کھیوٚن. دوٚپنَس اِنسانَن پَزِ نہٕ چاروایَن ہٕنٛدۍ پٲٹھۍ روٗحی تانۍ ؤژھ بَدَل کوٗر. ماسٹر جی یَس کُن، جِناب چاروٲے کیٛازِ چھِ اوُل سوُل کھٮ۪نہٕ سۭتۍ بٮ۪مار پٮ۪وان؟ چاروٲے کیٛازِ چھِنہٕ اوُل سوُل کھٮ۪نہٕ سۭتۍ بٮ۪مار پٮ۪وان؟ دوٚپنَس تِم کیٛازِ چھِنہٕ چاروٲے بٮ۪مار پٮ۪وان، تِمَے چھِ دوز آسان کھٮ۪وان. ماسٹر جی، چاروٲے تہِ چھِ کُنہِ ساتہٕ بٮ۪مار گژھان. دوٚپنَس تِم تہِ چھِ کُنہِ ساتہٕ بٮ۪مار گژھان. وۄنۍ گوٚو یِمَن چھُ میٛادٕ واریاہ دوٗر آسان، یُس اَکی ساتہٕ واریاہ کھٮ۪ن شرٛپراوان چھُ. چاروٲے چھِ اورٕ یورٕ تھپھ دِوان، دۄہَس کھٮ۪وان روزان تہٕ سورُے چھُ کھٮ۪وان یہِ بٕتھِ پیکھ، گاسہٕ، کوٚم، کھٔج، پَن، باچھِ تہٕ بازٕرۍ کھٮ۪ن، مِثالے طاقتی، پھیٖڈ بیترِ. دوٚپمَس یِم سٲری چیٖز چھِ چاروٲے کھٮ۪وان. روٗحی، سَر اِنسانَس گژھِ نا مُتوازِن غذا آسُن؟ دوٚپمَس سَر اِنسانَس گژھِ نا مُتوازِن غذا. دَپان مُتوازِن غذا سۭتۍ چھُ صحت ٹھیٖک روزان. دوٚپمَس مُتوازِن غذا سۭتۍ چھِ، یہِ چھِ روٗحی وَنان، صحت روزان ٹھیٖک. ماسٹر جی، تٔمۍ کیٛاہ ووٚتھ ووٚنُس؟ تہِ چھُ پوٚز. دوٚپمَس آ، یہِ چھِ صحیح، غذا گژھِ مُتوازَن آسُن، سُہ ہَسا گژھِ مُتوازَن آسُن. مُتوازَن ووٚنمو مےٚ تۄہہِ گۄڈنٮ۪ن، مُنٲسِب مٮ۪قدارَس منٛز ہٮ۪لدی، صاف آسُن، بیٚیہِ گژھِ صاف پاک آسُن. بانہٕ گژھن صاف آسٕنۍ، یِمَن بانَن منٛز آسہِ تِم تہِ گژھن صاف. کھٮ۪نہٕ وول گژھِ اَتھٕ تہٕ دَنٛد ہمیشہٕ صاف تھاوُن. دَپان چھِ یُس یہِ کانٛہہ چیٖز کھٮ۪وان آسہِ سُہ گژھِ پَنُن ٲس تہِ تھاوُن صاف، پَنٕنۍ اَتھٕ تہِ تھاوٕنۍ صاف. اَما پوٚز، اوُل سوُل، اوُل سوُل گوٚو نہٕ مُتوازَن غذا. اوُل سوُل یُس چھُ آسان سُہ گوٚو نہٕ مُتوازَن غذا کیٚنٛہہ. اوُل سوُل چھُنہٕ صاف آسان، سُہ چھُنہٕ صاف آسان کیٚنٛہہ. مٲلَن تہٕ وَرسَن منٛز چھُ اَکثر کھٮ۪نہٕ چیٖز ناصاف آسان. یِم مٲلہٕ وٲلۍ چھِ آسان یِمَن منٛز چھُ اَکثر آسان ناصفی، یِمَن منٛز چھِنہٕ صفٲیی ہایجیٖن چھِنہٕ یِمَن منٛز آسان کیٚنٛہہ. بَچو، آز گوٚو یُتُے، اِنشاء اللہ صُبحَس پَرو برٛونٛہہ کُن کیٛاہ چھُ اَتھ سَپدان. وَسلام.